السلام علیکم ناظرین، آپ دیکھ رہے ہیں ایشین نیوز ہب۔ ناظرین، آپ کو بتا دیں، اس سے پہلے ہم نے آپ تک ایک انسیڈنٹ پہنچایا، ایک سٹوری پہنچائی، جس میں پولیس کے مطابق ایک جو اکیوزڈ ہے، انہوں نے اپنی مدر ان لا پہ جو ہے ان کو چھرا بھونکا اور ابھی جو ہے وہ کریٹیکلی انجرڈ ہے۔ اس میں آپ کو یہ بھی بتا دیں، سورسز کے مطابق یہ بھی نیوز آئی ہے کہ انہوں نے، جو کہ انجرڈ لیڈی ہے، انہوں نے خود بتایا ہے کہ جو چھرا بھونکا ہے وہ خود ان کے جو کہ سن ان لا ہے، انہوں نے ہی بھونکا ہے۔ یہاں پہ جو کہ کریٹیکلی انجرڈ لیڈی ہے، انہی کی یہاں پہ ڈاٹر ہے، ان کی بیٹی ہے یہاں پہ، اور جو اکیوزڈ ہے ان کی وائف یہاں پہ ہمارے ساتھ موجود ہے، کیونکہ ہمیں دونوں سائیڈز دکھانا پبلک کے لیے بہت زیادہ ضروری ہے، اور آپ سب اویئر ہو کہ کیسے کیا ہوا ہے اور ان کی جو ہے وہ کہاں تک سچ کہہ رہے ہیں اور کیا جسٹیفکیشن ہے اس کی۔ تِمو ووٚن، دوٚپُکھ کہِ یِم ہسا چھُو ٲسمٕتۍ، یِم تۄہہِ فیملی ممبر چھُو ییٚتہِ، تِم چھِ ٲسمٕتۍ تۄہہِ گۄڈٕ پٮ۪ٹھَے ستاوان، تِم چھِ گۄڈٕ پٮ۪ٹھَے تۄہہِ پریشان ٲسمٕتۍ کران۔ تہٕ یہِ چھُ اکھ ڈاوری پرابلم کہِ تۄہہِ ہسا چھُ، یہِ چھُ سورُے گوٚمُت کَرٮ۪ن پٮ۪ٹھ سٹارٹ۔ جو یِم تۄہہِ گولڈ کٔرۍ چھِ لٲگمٕتۍ، أتھۍ پٮ۪ٹھ چھُ یہِ سورُے سٹارٹ گوٚمُت۔ کیٛاہ دٔلیٖل گٔے تَمہِ؟ نہ حظ نہ، سُہ چھُ سورُے اَپُز۔ راتھ شامَس یہِ واقعہ گوٚو، بہٕ چھَس یِمَن راتھ شامَن وَنان، سیوٚد ووٚن مےٚ یِمَن، دوٚپمَس، "تُہۍ سوٗزِو یور ژوٚٹ۔" مطلب، مےٚ یُتھُے ڈیٚلؤری گٔے، تَمہِ پَتہٕ آسہٕ مےٚ سِٹِچ، مےٚ گوٚو تھوڑا اِنفیکشَن، مےٚ ہیوٚک نہٕ تِمَن سۭتۍ کَتھ کٔرِتھ کِہیٖنۍ نہٕ۔ یِمَن چھَس بہٕ وَنان، "تُہۍ سوٗزِو یور ژوٚٹ۔" یِم چھِ مےٚ اَمہِ پَتہٕ وَنان، دَپان چھِ، "تور گژھی نہٕ کٕہٕنۍ نہٕ۔" یِم آیا اَسہِ خانٛدرَس پٮ۪ٹھ یور، "تور گژھی نہٕ کٕہٕنۍ نہٕ۔ ژٕ گوٚو وَتہِ پَکوُن کانٛہہ تُلُن، سُے سوزُن۔" مےٚ ووٚن یِمَن یورٕ، دوٚپمَس، "تُہۍ کیٛاہ وَنان یہِ؟ تُہۍ کیٛاہ چھُو یہِ مےٚ سۭتۍ کَران نا اِنصٲفی؟ تُہۍ ؤنِو مےٚ سیوٚد، تۄہہِ کیٛاہ چھُو کَرُن؟" یِم ؤتھۍ اورٕ حملَس، مگر یِہوٚے لۄکُٹ ہیوٗ بوے مےٚ، بوٚڑ ہیوٗ نہٕ کِہیٖنۍ نہٕ۔ یِہوٚے یہِ ووٚتھ حملَس، مےٚ چھےٚ وٕنہِ سِٹِچ یِتھَے پٲٹھۍ، مےٚ چھِ آز 15 دۄہ گٔے مےٚ آز برابر ڈیٚلؤریَن۔ یِم ؤتھۍ اورٕ یُتھ حملَس، أمۍ دِتۍ مےٚ چوب، أمۍ کٔڑ مےٚ لَتھ، سۄ آیہِ مےٚ سیوٚد یَتھ ۂلِس۔ تَمہِ پَتہٕ کٔر مےٚ کٲم، مےٚ ووٚن نہٕ أمِس یورٕ کِہیٖنۍ، مےٚ تُلۍ بَچہِ زٕ، بہٕ روٗزٕس أنٛدرِمِس کُٹھِس منٛز، مےٚ تھٲو بٕتھِ چِٹھِ کِنۍ، بہٕ چھَس نہٕ أمِس یورٕ کِہیٖنۍ وَنان۔ اَمہِ پَتہٕ کٔر یِمو کٲم، بہٕ چھَس فاقے کالہٕ پٮ۪ٹھٕچ، چھَس بہٕ فاقے، مےٚ چھُنہٕ کالہٕ پٮ۪ٹھ کِہیٖنۍ کھیوٚمُت۔ اَمہِ پَتہٕ چھِ یِم وَنان، یِمو، أمۍ دِژٕ کرٛٮ۪کہٕ، أمۍ کیٛاہ کوٚر، پَروَردِگار رٔچھِن، أمۍ کیٛاہ کوٚر۔ بہٕ چھَس نہٕ أمِس یورٕ کِہیٖنۍ وَنان، مےٚ دوٚپ، وٕنکٮ۪س چھےٚ 11 بَجے راتھ، بہٕ کیٛاہ وَنہٕ، بہٕ کوٚت گژھٕ وٕنکٮ۪س؟ تُہۍ ؤنِو مےٚ شارٹَس منٛز، ؤنِو تُہۍ مےٚ، یہِ یُس یہِ چھِ وَنان کہِ تۄہہِ ہسا چھُو ہسبنٛڈَن منٛگمٕتۍ کٔرۍ، گولڈ کٔرۍ چھُنہٕ منٛگمٕتۍ، تٔمِس ہسا چھُ اوسمُت بیٛاکھ آٹو اَنُن، تٔمۍ چھُو تُہۍ مجبوٗر کٔرمٕتۍ۔ سُہ چھُ سورُے اَپُز۔ تِم گولڈ کٔرۍ چھِ ییٚکیٛاہ، تِم چھِ مےٚ ییٚکیٛاہ لٲگِتھ۔ ییٚلہِ مےٚ ہسبنٛڈَس دِنۍ آسَن، مےٚ آسَن تٔمِس دِتمٕتۍ ژوٗرِ ژوٗرِ، مگر تِم چھِ ییٚکیٛاہ، یِمو تھوٚو یہِ اَپُز وۄنۍ لٲگِتھ۔ یِم پھسے نہ وۄنۍ ہر کُنہِ رنٛگہٕ، وۄنۍ تھوٚو یِمو اَپُز لٲگِتھ۔ پَتہٕ چھَس بہٕ دوٗنہِ دۄہہِ گژھان گَرٕ، یِمو تہِ چھُ ووٚنمُت دوٗنہِ دۄہہِ آیہِ یہِ یور، یہِ آیہِ مگر کَرٮ۪ن، مگر سُہ چھُ اَپُز، سُہ چھِ یِم اَپُز بیان دِوان۔ سُہ چھُ یِمو ووٚن کٔرۍ، یہِ آیہِ کَرٮ۪ن، سُہ چھُ یہِ سورُے اَپُز۔ بہٕ گٔیَس نہٕ کَرٮ۪ن کینٛہہ، بہٕ گٔیَس بَچہِ سٕنٛدٮ۪ن پَلوَن۔ یُتھُے مےٚ یِمو بیٚیہِ حملہٕ کوٚر، بہٕ ژٔجِس واپَس۔ یِمو تھٲو مےٚ بٕتھِ چِٹھِ کِنۍ، یِم گٔے میٛٲنِس خانٛدارَس حملہٕ کَرنہِ۔ یِمو بوٗز، مےٚ ووٚن، اَتٮ۪ن چھِ مےٚ بھابھی زٕ، اَکھ وٲژٕن، أکۍ ووٚن أمِس، دوٚپنَس، "أمِس چھُ خانٛدار سۭتۍ، ژٕ دور۔" أمۍ حظ تُل شرٛاکھ اَتھَس کٮ۪تھ، یہِ ووٚتھ تہٕ درٛاو۔ یہِ أمۍ گوٚو حملَس أمِس، أمۍ چھُ یہِ روٚٹمُت، یورٕ درٛاے یِم سٲری۔ تہٕ تُہُنٛد وَنُن چھُ، یِم تۄہہِ برٛدر چھُو، سُے گوٚو حملَس یورَے۔ آ، یورَے۔ أمۍ تُل شرٛاکھ اَتھَس کٮ۪تھ، مےٚ وٕچھ پانہٕ۔ أمۍ تُل شرٛاکھ اَتھَس کٮ۪تھ، یہِ دوریو، أمِس دورے پَتہٕ پَتہٕ سٲری۔ میٛٲنۍ مٔمی تہِ دورے، میٛانہِ بھابھی تہِ دورے۔ بہٕ کَتہِ چھَس چِٹھِ کِنۍ کٔرِتھ؟ مےٚ دِژَن، مےٚ چھےٚ سِٹِچ، مےٚ دِژ سِٹِچ ہٮ۪تھ یِتھَے پٲٹھۍ ووٹ دارِ کِنۍ۔ مےٚ دوٚپ، گٔژھِنۍ کیٛاہ گژھِ، تَمہِ پَتہٕ وٕچھو۔ یہِ روٚٹُکھ کُنُے زوٚن اَتٮ۪ن۔ أمِس حظ چھُ بوٚڑ بَچہٕ سۭتۍ۔ لۄکُٹ بَچہٕ چھُ مےٚ ییٚتھۍ تھوٚمُت، یُس مےٚ اوترٕ زاو 15 دۄہَن ہُنٛد، سُہ چھُ ییٚتٮ۪ن۔ بوٚڑ بَچہٕ چھُ أمِس سۭتۍ، یہِ چھُ پانٛژو نفرو روٚٹمُت۔ یہِ چھُ کُنُے زوٚن۔ پانٛژھ نفر گژھنہٕ زور کِنہٕ اَکھ نفر گژھِ زور؟ یہِ وٕچھِو، یِمو ووٚن گۄڈٕنِچ کَتھ، یِمو ووٚن، یِم تۄہہِ بَچہٕ چھِو، یِم تہِ ٲسِکھ ڈِنایی کٔرمٕتۍ۔ یِمَن یُس پالان کَران ٲسۍ، یِم ٲسۍ پالان کَران تِم پانَے۔ تہٕ یِم تۄہہِ برٛدر چھِو، تِمو ووٚن پانَے، أسۍ ہسا ٲسۍ، حالانکہِ ییٚلہِ تۄہہِ گۄڈٕنیُک بَچہٕ تہِ چھُو زامُت، تِم پونٛسہٕ تہِ چھِ، یہِ تَتھ لوٚگمُت چھُ، کوٗتاہ، اراوُنٛڈ 40,000 کوٗتاہ تام، تِم تہِ چھِ تِمو پانَے دِتمٕتۍ۔ تۄہہِ نہ سا چھُو نہٕ ٲسمٕتۍ وٲرِو سپورٹ کران، تۄہہِ چھُو نہٕ ہسبنٛڈ ٲسمٕتۍ سپورٹ سپورٹ کران کِہیٖنۍ نہٕ۔ گۄڈٕنِکِس بَچَس اوس مےٚ فساد وٲرۍوٮ۪ن سۭتۍ، بہٕ وَنہٕ نہٕ کِہیٖنۍ نہٕ، یِمَن سۭتۍ اوس مےٚ، نہ آے یِم، نہ گٔے یِم، نہ گٔے أسی، نہ آے یِمَے، نہ گوٚو کانٛہہ ژۄچَن ہُنٛد مسلَے وسلَے۔ تَتھ سۭتۍ اوس، آ، تِمو پیمٮ۪نٛٹ، سۄ ڈیٚلؤری گٔے مےٚ پرٛایویٹَن، یہِ ڈیٚلؤری گٔے مےٚ ایل ڈی یَن، یہِ ڈیٚلؤری گٔے مےٚ ایل ڈی یَن، اَتھ چھُنہٕ مےٚ کٕہٕنۍ برونٛٹھ پوٚکمُت۔ نہ پوٚک مےٚ بوے، نہ پٔچ مےٚ موج، نہ پوٚک مےٚ کانٛہہ، خٲلی اَکھ واقعے چھُ خانٛدار۔ تٔمۍ لٔج مےٚ تَتٮ۪ن موج تہِ، بیٚنہِ تہِ، سورُے۔ اچھا، اَسہِ چھِ سورسز چھِ اَسہِ وَنان کہِ یُس تۄہہِ ماجہِ چھُو وٕنکیٚنَس، یُس تۄہہِ مَدر چھُو، تِمو چھُ بیان دیُتمُت، أمی ہسا لگٲو مےٚ چھُرۍ۔ نہ، نہ، أمِس اوسُے نہٕ اَتھَس کٮ۪تھ کینٛہہ۔ یہِ درٛاو مےٚ سۭتۍ ییٚتہِ خٲلی۔ نہ ٲس أمِس شرٛاکٕے اَتھَس کٮ۪تھ، نہ ٲس أمِس کینٛہہ۔ ہُم تُج شرٛاک اَتھَس پٮ۪ٹھ، اَتھَس کٮ۪تھ تُج تٔمۍ شرٛاک۔ سُہ گوٚو أمِس حملَس، سُہ آو نہٕ أمِس حملہٕ کرنہِ کینٛہہ، سُہ روٗد نیٚبرٕ کَنہِ۔ سُہ روٗد نیٚبرٕ کَنہِ۔ اچھا، یِم تُہٕنٛدۍ برٛدر چھِ، تِموٕے ووٚن، دوٚپُکھ کہِ یِمن گٔے نیٚبرٕ کَنہِ تھی شاید تو تو میں میں، یہِ ہسا ژاے اَندر، أمۍ ووٚن مےٚ ہسا گژھن کٔرۍ۔ نہ، نہ، سُہ چھُ سورُے غلط، سُہ چھُ سورُے غلط۔ تَتھ کَرٕ بہٕ قسم، سُہ چھُ سورُے غلط۔ نہ چھِ مےٚ کٔری مٔنٛگمٕتۍ خانٛدارَن، نہ کینٛہہ۔ ہاں، بہٕ گٔیَس أکِس بیگہٕ موٗجوٗب، سکوٗل بیگ اوس مےٚ بَچہٕ سُنٛد تُلُن، مےٚ چھُ بَچَس ایٚگزام چَلان، سکوٗل بیگ اوس مےٚ تُلُن، بیٚیہِ ٲسۍ مےٚ ییٚمِس 15 دۄہَن ہُنٛد یہِ بَچہٕ چھُ، أمِس ٲسۍ مےٚ پَلو تُلٕنۍ۔ مےٚ چھُنہٕ ییٚتہِ کِہیٖنۍ نہٕ۔ اچھا، تُہۍ ؤنۍ تو مےٚ، تۄہہِ کَر پٮ۪ٹھ ووتوٕ ییٚتہِ؟ کیٛازِکہِ یہِ تُہٕنٛدۍ برٛدرَن بیان دیُت، حالانکہِ تَتٮ۪ن اوس تُہُنٛد بوٚڑ برٛدر تہِ، تِمو تہِ دیُت بیان، تُہۍ چھِو تٔتھۍ ٲسمٕتۍ، تُہۍ چھِو نہٕ ییٚتہِ کینٛہہ۔ ہاں، بہٕ چھَس تٔتٮ۪ن، بہٕ چھَس تٔتٮ۪ن، بہٕ ٲسٕس تٔتٮ۪ن ٲدۍ تام۔ ٲدۍ چھُ مےٚ خانٛدارَس یورَے فون، بہٕ چھَسو نا تی وَنان، ٲدۍ یُتھُے مےٚ خانٛدارَن فون کوٚر، دوٚپُن، "بَچہٕ کیٛازِ آو نہٕ سکوٗل؟" دوٚپمَس، "یِمو مونُے نہٕ نیُن کِہیٖنۍ، یِم چھِ وَنان، أسۍ چھِنہٕ نوکر کینٛہہ، أسۍ نِمون تہِ تہٕ اَنون تہِ، أمِس کَر مٲلِس فون، یہِ ذِمہٕ وٲری گٔے أمِس مٲلِس دِنۍ۔" أمۍ کوٚر مےٚ فون اورٕ، أمۍ ووٚن، دوٚپُن، "ژٕ کَتہِ؟" بہٕ چھَس یورٕ وَدان، بہٕ چھَس بَنٛڈَس پٮ۪ٹھ، مےٚ چھُ روٗد وَسان پٮ۪ٹھٕ، بہٕ چھَس لوسہٕ زانان 15 دۄہَن ہِنٛز، مےٚ چھُ روٗد وَسان ہیٚرِ، اَکھ چھُ مےٚ کھۄنہِ منٛز، بیٛاکھ چھُ مےٚ تھپھ کٔرِتھ۔ پَتہٕ چھَس بہٕ، یُتھُے یہِ فون چھُ کَران، یہِ چھُ وَنان، "ژٕ کَتہِ؟" بہٕ چھَس أمِس یورٕ وَدان، یہِ چھُ وَنان، "کیٛاہ دٔلیٖل؟" بہٕ چھُس سکوٗل پٮ۪ٹھ چھُس بہٕ، یہِ کیٛازِ اوٚنتھَن نہٕ، بَچہٕ کیٛازِ سوٗزتھَن نہٕ سکوٗل؟ دوٚپمَس، "یِم چھِ وَنان یِتھ پٲٹھۍ۔" دوٚپُن، "کینٛہہ چھُنہٕ پَرواے، ژٕ روز أتی، بہٕ یِمَے اوٗرۍ۔" یہِ آو مےٚ آٹوٗ ہٮ۪تھ اوٚتُے۔ أمۍ ووٚن مےٚ، دوٚپُن، "ژےٚ کیٛازِ پَلو ژٔٹِتھ؟ ژےٚ کیٛازِ چھی پَلو لِتھنٲیِتھ ییٖتیٛاہ؟" دوٚپمَس، "مےٚ دِتِکھ چوب۔" دوٚپمَس، "یِمو دِتۍ مےٚ چوب۔" تۄہہِ ٲسِو پننہِ فیملی چوب؟ نہ، نہ، مےٚ دِتۍ تَمہِ ساتہٕ اَمی لۄکٕٹۍ بٲیی چوب۔ یُس نہٕ، کیٛازِ، مطلب، کیٛازِ، کَتھ پٮ۪ٹھ ٲسِو تۄہہِ اختلافات، تۄہہِ دِتہو چوب گَرِ؟ یِم أتھۍ پٮ۪ٹھ خٲلی، یِمن ووٚن مےٚ یِتھ پٲٹھۍ ژوٚٹ سوٗزِو تُہۍ، یِمن ووٚن تٔتھۍ پٮ۪ٹھ۔ اچھا، مےٚ ؤنۍ تو تُہۍ، یہِ، مطلب، یُس تُہٕنٛز مَدر چھِ، تٔمِس کِتھ کٔنۍ لوٚگ؟ کیٛازِکہِ تُہٕنٛدِس برٛدرَس تہِ چھُ لوٚگمُت، تُہٕنٛزِ مَدرِ تہِ چھُ لوٚگمُت۔ میٛٲنۍ برٛدرَن، سُہ چھُ اَپُز۔ تُہۍ کھُلٲیِو تٔمِس، تٔمۍ نہ آو تٔمِس کانٛہہ چوٹٕے، نہ آو تٔمِس کینٛہہ۔ سُہ چھُ مگر مَدرِ چھُنہٕ آمُت۔ مَدرِ چھُ لوٚگمُت، مگر یۄس ہُمِس ٲس شرٛاکھ اَتھَس کٮ۪تھ، أمِس ما اوس مےٚ، یہِ درٛاو مے سۭتۍ یورٕ۔ أمۍ نَتہٕ، أسۍ ما گٔے لَڑٲے کَرنہِ؟ یِمو چھُ وۄنۍ اَپُز بیان دیُتمُت، یہِ آے کَرٮ۪ن۔ نہ چھَس بہٕ کَرنہِ گٔمٕژ، نہ چھِ کٔرۍ میٛٲنۍ چھِ یہِ کیٛاہ۔ اگر کٔرۍ تَتہِ آسَن، یِم آسَن نہٕ مےٚ اَتھَس نَرِ لٲگِتھ۔ مَدرِ تُہٕنٛدِ کِتھ کٔنۍ لٔج تہِ، کِتھ کٔنۍ لوٚگ، کِتھ کٔنۍ سۄ ٲس تٔمِس؟ نا شرٛاکھ ہُمِس اَتھَس کٮ۪تھ۔ ییٚلہِ بٕتھِ آے، أمۍ کوٚر زامتٕرِس حملہٕ، سۄ آے بٕتھِ تہٕ سۄ آے نہٕ تٔمِس یی ہے نا سۄ، سۄ کٔمِس یی ہے؟ گوٚو تیٚلہِ یہِ حملہٕ چھا اوسمُت تیٚلہِ تُہٕنٛدِس برٛدرَس اوسمُت تُہٕنٛدِس ہسبنٛڈَس کَرُن؟ تٔمۍ چھُ اوسمُت تٔمسٕے، یہِ آو حملہٕ کَرنہِ بیٚیَمَس اَصلیَن۔ تۄہہِ کَتہِ تَریو یِتھ پٲٹھۍ فِکرِ، یہِ آو حملہٕ أمسٕے کَرنہِ۔ تَمہِ پَتہٕ یُتھُے بہٕ چِٹھِ کِنۍ دِتھ چھَس نا، بہٕ چھَسو بیٚیہِ وَنان، بہٕ ؤژھ دارِ کِنۍ دِژ مےٚ ووٹھَن۔ تَمہِ پَتہٕ گٔیَس بہٕ، اَتہِ وُچھ مےٚ رویہِ کثرتَن، اَتہِ چھُ پبلِک یوٗت جمع گوٚمُت۔ یُتھُے بہٕ، اَتہِ چھِ پانہٕ ؤنۍ یہِ گژھان، مگر أمِس چھِ پانٛژھ پانٛژھ نفر چوب دِوان۔ یہِ چھُ کُنُے زوٚن۔ أمِس چھُ یہِ اَتھَس تھپھ کٔرِتھ بوٚڑ بَچہِ۔ اچھا، مےٚ ؤنۍ تو، اَکھ سوال چھُ مےٚ ییٚتٮ۪ن۔ یِم چھِ وَنان، بَٹہٕ مالوٗ پُلیٖس سٹیشنَس منٛز چھُ آلریڈی تۄہہِ کامپرمایز وامپرمایز کوٚرمُت، تَتہِ چھُ آلریڈی اوسمُت یِمو کَمپلینٹ فایِل کٔرمٕژ۔ تہٕ سُہ کیٛاہ کَمپلینٹ چھِ ٲسمٕژ سُہ اوس تَمہِ دۄہ اَسہِ بٲژَن دۄہَن۔ سُہ اوس اَسہِ تَمہِ دۄہ بٲژَن دۄہَن۔ پَتہٕ کوٚر اَسہِ سُہ کَمپرمایز پانہٕ ؤنۍ۔ باقٕے ٲس نہٕ تَمہِ ساتہٕ لَڑٲے وَڑٲے کِہیٖنۍ نہٕ۔ سُہ اوس اَسہِ بٲژَن دۄہَن ہِنٛز لَڑٲے۔ یُس مطلب اَتہِ کَمپلین چھِ اَمہِ برونٛٹھ، تی حظ، اَمہِ برونٛٹھ، سۄ چھِ اَسہِ بٲژَن دۄہَن ہِنٛز لَڑٲے ٲسمٕژ۔ باقٕے اوس نہٕ تَتھ منٛز فیملی مٮ۪مبر کٕہٕنۍ نہٕ۔ وۄنۍ کیٛاہ چھِو تُہۍ یَژھان؟ کیٛازِکہِ یہِ چھُ یِم تہِ ایلیگیشنہٕ تُہٕنٛزِ فیملی لَگٲو، تُہۍ چھِو وَنان تِم سارے ایلیگیشنہٕ چھِ اَپُز۔ تو یہاں پہ آپ کو تھوڑا سا بتانا چاہیں گے، کیونکہ جو پریویس سٹوری ہم نے چلائی، اس کے مطابق جو ہے، جو بھی اس میں بتایا گیا ہے، ان کے جو دو برادرز نے اس میں بات کی ہے، ان کا ماننا ہے یہاں پہ کہ وہ جو ساری ایلیگیشنز ہے وہ جھوٹی ہے، جتنا کچھ انہوں نے کہا ہے وہ جھوٹ ہے۔ حملہ وہ کرنے آئے تھے، حملہ ان کے ہسبنڈ نے نہیں بولا۔ تو تُہۍ ؤنۍ تو مےٚ، وۄنۍ کیٛاہ چھِو تُہۍ یَژھان؟ وۄنۍ چھَس بہٕ یَژھان، مےٚ گوٚژھ خانٛدار یَلہٕ گژھُن، باقٕے چھَس نہٕ، بہٕ چھَس وٕنکیٚس ییٚتٮ۪ن۔ یہِ تہِ چھُ تِمو ووٚنمُت، یہِ چھُ اَسہِ گَرِ پنٛنہِ، یہِ چھُ اَسہِ نِش۔ مےٚ چھِ وٕنکیٚس برٛدر وَنان، تِم چھِ وٕنکیٚس تہِ وَنان، یہِ چھُ اَسہِ نِش۔ بہٕ کَتہِ چھَس؟ تُہۍ آیوٕ عین موقعس پٮ۪ٹھ، بہٕ کَتہِ چھَس وٕنکیٚس؟ بہٕ چھَس نا وٕنکیٚس ییٚتٮ۪ن، تِم چھِ وٕنکیٚس تہِ وَنان، یہِ چھےٚ تٔتۍ، یہِ چھَنہٕ ییٚتہِ کِہیٖنۍ نہٕ۔ اچھا، ٲخری سوال چھُ وۄنۍ تۄہہِ سۭتۍ۔ تُہۍ یُس وٕنکیٚنَس سورُے بیان چھُو دِوان، یہِ ما چھُو تۄہہِ کُنہِ قٕسمُک کانٛہہ فورس کٲنٛسہِ ہُنٛد؟ نہ چھُ مےٚ فورس، مےٚ چھُنہٕ کٕہٕنۍ نہٕ۔ کانٛہہ، مطلب، اَتھ منٛز چھُنہ، اَتھ منٛز چھُ تُہُنٛد ہسبنڈ اِنوالو، اَتھ منٛز چھِ ایفِلیشنز آسان، ایفیکشنز آسان، کانٛہہ فورس یا ایفیکشن؟ نہ، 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 مےٚ چھُنہٕ کانٛہہ فورسٕے نہٕ یَتھ منٛز، مےٚ چھُنہٕ ییٚتٮ۪ن لیڈیٖز کٕہٕنۍ نہٕ۔ بہٕ وَنو، مطلب، یِم چھِ آمٕتۍ، یِم چھِ ہمساے ییٚتٮ۪ن۔ مےٚ چھُنہٕ ییٚتہِ لیڈیٖز کٕہٕنۍ۔ مےٚ چھُ اَکھ درٛوے ییٚتہِ، بیٚیہِ چھُ مےٚ ہیہَر باب۔ بَس، بیٚیہِ چھُ مےٚ یِہوٚے خانٛدار، یُس وٕنکٮ۪س بنٛد کوٚرُکھ۔ مطلب، وٕنکٮ۪س چھِ مےٚ تٔمۍ سٕنٛز ضوٚرَتھ۔ سُے کوٚرُکھ بنٛد، مےٚ کُس واتہِ وٕنکٮ۪س؟ یہاں ان کی اپنی ہی بیٹی نے جو ہے ساری ہی ایلیگیشنز، جتنے بھی ان کے بھائیوں نے ایلیگیشنز لگائی تھی، ان کی مدر نے جو ایلیگیشن لگائی ہے، ان سب کو نکارا ہے۔ اس میں اب پولیس سے گزارش ہے کہ وہ ان پہ کارروائی کرے جن کی غلطی ہے اس میں، اور جس کی وجہ سے یہ سارا جو، اسپیشلی یہ تو دو فیملیز کے بیچ میں ایک کانفلکٹ ہے، ایک ڈسپیوٹ ہے، یہ ہر فیملیز میں ہوتا ہے، لیکن یہاں پہ جو یہ ڈسپیوٹ ہے یہ بہت بری طریقے سے بڑھ چکا ہے۔ اس میں پولیس سے گزارش ہے وہ ایکشنز ان پہ لے جو کہ اکیوزڈ ہے، جو کہ ریئل اکیوزڈ ہے۔ آگے بھی آپ تک رپورٹس پہنچاتے رہیں گے۔ فی الحال کے لیے مجھے دیجیے اجازت۔ ایشین نیوز ہب، سرینگر، کشمیر۔